اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. یُس زن بحث اوس، بحث توکلس متعلق اوس. توکلک یُس زن ترے چیز بنیو، تات مز علم، حال تہ عمل ہسا گژھہ آسن. توکل ہسا چھُ علمکی اکھ نتیجہ ہسا چھُ آسان. اگر انسانس علم صحیح آسہ تہ تمس ہسا ہیکہ اللہ تعالیٰ پیٹھ توکل حاصل گٔژھِتھ، توکُل ہیٚکہِ تٔمِس حقیٖقمان منٛز حٲصِل گٔژھِتھ. یعنی اللہ تعالیٰ ہَس چھِ روزان تَمہِ ساتہٕ أمِس اِنسانَس سۭتۍ سۄے نٮ۪سبَت یۄس زَن مُوکِل تہٕ ؤکیٖلَس چھِ روزان. اَکھ چھُ مُوکِل آسان، ؤکیٖل بَناوَن وول، بیٛاکھ چھُ ؤکیٖل نِش وَنان تٔمِس ییٚمِس زَن بَناوان چھِ، ییٚمِس زَن پَنٕنۍ کامہِ چھِ حوالہٕ کَران ہَسا چھِ. مثلاً اگر ہَسا اِنسان آسہِ یَژھان مےٚ گوٚژھ اِنصاف میلُن، مگر اِنصافَس منٛز آسہِ أمِس مُشکِل آسہِ أمِس یِوان کہِ أمِس میلہِ مُشکِل، آسہِ پانہٕ تہِ آسہِ نہٕ عٲجِز، آسہِ پانہٕ ہیٚکہِ نہٕ سُہ کٲم کٔرِتھ کِہیٖنۍ، تٔمِس کیٛاہ چھُ پٮ۪وان أکِس ؤکیٖل سٕنٛز پٮ۪وان تٔمِس ضٔروٗرت. مگر سُہ ؤکیٖل کیُتھ گژھِ آسُن؟ سُہ ؤکیٖل گژھِ قانوٗن دان آسُن، تٔمِس گژھِ علم، پوٗرٕ علم گژھِ تٔمِس آسُن اَتھ کہِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ دِفاع کٔرِتھ، باقٕے چیٖز کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ، کِتھ پٲٹھۍ ہٮ۪کَن یہِ بَچٲوِتھ، یِم چیٖز گژھِ تٔمِس آلُن آسُن. دوٚیِم چیٖز یُس زَن چھُ، ہوشیار گژھِ آسُن، خبردار گژھِ آسُن، بیدار گژھِ آسُن، باصلاحیت گژھِ آسُن. سُہ گژھِ مُمکِن چھُ بعض اوقات علم آسہِ مگر دِفاع ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، صلٲحیت آسہِ نہٕ تٔمِس کِہیٖنۍ، بَس تٔمِس گژھِ یہِ صلٲحیت تہِ آسٕنۍ دِفاع کَرنٕچ، صلٲحیت یہِ قٲضی حل کَرنٕچ صلٲحیت تہِ گژھٮ۪س آسٕنۍ، یہِ سَمجھنٕچ صلٲحیت تہِ گژھِ آسٕنۍ. ترٛیٚیِم چیٖز چھُ، یہِ گژھِ آسُن مہربان تہِ گژھِ آسٕنۍ، أمِس گژھِ ہمدردی تہِ أمِس سۭتۍ آسٕنۍ ییٚمۍ یہِ ؤکیٖل چھُ قرار دیُتمُت. نَتہٕ چھِ بعض ؤکیٖل چھِ کہِ مثلاً مُمکِن چھُ کانٛہہ ؤکیٖل آسہِ تیُتھ تہِ یُس زَن پونٛسہٕ تہِ آسہِ، فیٖس آسہِ زیادٕ رَٹان، کٲم تہِ کَرِ نہٕ ٲخرَس کِہیٖنۍ تہِ، ٲخرَس چھُ ہاران. لِہٰذا نہ، ہمدرد یُس آسہِ، کۭتیاہ ؤکیٖل چھِ تِم تہِ یِم تہِ وَنان نہ ییٚمہِ ساتہٕ کٲم گژھِ پَتہٕ رَٹو أسۍ پونٛسہٕ. یعنی ہمدرد، أمِس گژھِ مہربٲنی، شفقت آسٕنۍ، خوٗبی چھِ. تہٕ یِہوٚے مُقام ہَسا چھُ کَتھ منٛز، توکُلَس منٛز چھِ. اگر اِنسان خۄدایَس پٮ۪ٹھ توکُل کَرِ، کٔمِس حوالہٕ چھُ کَران؟ ہاں خۄدایَس حوالہٕ. خۄدایَس حوالہٕ یۄس زَن چھِ، یِم زَن اَسہِ تۄہہِ شرط ؤنۍ، ہاں کُس ہیٚکہِ اَتھ پٮ۪ٹھ وُترِتھ یِمَن شرٲیطو پٮ۪ٹھ؟ خۄدایَس علاوٕ ہیٚکیٛاہ بیٚیہِ کانٛہہ وُترِتھ؟ مثلاً سانہِ زِندگی ہُنٛد یُس زَن کَتھ چھِ، مصلحت کَتھ منٛز چھِ، مفسد کَتھ منٛز چھِ، خرٲبی کَتھ منٛز، بہتری کَتھ منٛز چھِ، یہِ چھُ اَمیُک علم چھُ صرف خالقِ کایناتَس. خوب خۄدا وَنٛدِ عالم چھُ زانان، ہاں سٲنۍ مصلحت آسُن، سون ٹھیٖک آسُن، سون آسُن، خرٲبی آسُن، یہِ سٲری پَتہ خۄدا وَنٛدِ عالمَس. دوٚیِم یُس زَن چھِ، یُس زَن سانٮ۪ن کامٮ۪ن ہیٚکہِ اَصۭل پٲٹھۍ ہاں کیٛاہ حل کٔرِتھ، یُس زَن سانہِ مُشکِلات ہیٚکہِ حل کٔرِتھ، یُس زَن سانہِ پریشٲنی ہیٚکہِ دوٗر کٔرِتھ، سُہ کُس چھُ؟ خۄدا وَنٛدِ عالم ہَسا چھُ. ترٛیٚیِم یُس زَن چھِ، ییٚمِس زَن کیٛاہ آسہِ دُنیا تہٕ ٲخرَت یُس ہیٚکہِ سون آباد کٔرِتھ، سُہ چھُ خۄدا ہیٚکہِ، خۄدا ہیٚکہِ سُہ اَسہِ اِصلاح کٔرِتھ، ییٚمہِ سۭتۍ دُنیا تہِ گژھِ آباد، ٲخرَت تہِ. گوٚو گۄڈنیُک شرط گوٚو یِہوٚے پَس یہِ کہِ یِم شرط ترٛےٚ اَسہِ وٕنۍ کہِ اوس منٛز ہَسا گژھن آسٕنۍ، تَتھ منٛز ہَسا قانوٗن دَر گژھِ، ہوشیار گژھِ، خبردار باصلٲحیت گژھِ آسُن، تہٕ ترٛیٚیِم چیٖز مہربان ہمدرد گژھِ آسُن. گۄڈنیُک گوٚو یِمَے کہِ مصلحت چھا اَتھ کامہِ منٛز، نہ چھا، یہِ چھُ خۄدا وَنۍ زانان، عالم زانان. گۄڈنِکِس شرطَس منٛز تَمام مُشکِلات ہیٚکہِ سُہ حل کٔرِتھ، پریشٲنی ہیٚکہِ دوٗر کٔرِتھ، تہٕ دُنیا ٲخرَت ہیٚکہِ سٲنِس اِصلاح کٔرِتھ. دوٚیِم شرط چھُ یہِ کہِ ہاں یہِ پنٛنہِ حصوٗلہِ منفعت دَفعہِ ضرارَس پٮ۪ٹھ حظ چھِ ہاں اللہ تعالیٰ سے علاوٕ تہِ چھا کانٛہہ قادِر تہٕ توانا یُس زَن مطلب کیٛاہ ہیٚکہِ مُشکِل ہیٚکہِ دوٗر. خوٗب خۄداے سٕنٛدِ کھۄتہٕ ہیوٚر چھُنہٕ کانٛہہ قٲدِر، کانٛہہ توانا چھُنہٕ کیٚنٛہہ، علاوٕ کُلہِ شاین قدیٖر، صرف ییٚمِس یہِ پرٛٮ۪تھ کُنہِ چیٖزَس قُدرَت چھِ، توانا قُدرَت، سُہ چھُ خۄدا وَنٛدِ عالم. ترٛیٚیِم چیٖز یُس زَن چھِ، آیا یُس زَن مہربان وَنا گژھِ اَسہِ آسُن، ؤکیٖل گژھِ مہربان، آیا خۄدایَس ہیوٚر تہِ ہیٚکیٛاہ کانٛہہ مہربان ٲسِتھ؟ ہاں کٲنٛسہِ ہیٚکیٛاہ شفقت اَمہِ کھۄتہٕ تہِ ٲسِتھ خۄداے سٕنٛز؟ یوٗتاہ خۄدایَس چھِ بَنٛدٕ ٹٲٹھۍ، یوٗتاہ چھُنہٕ مٲلِس ماجہِ تہِ آسان اولاد ٹوٹھ، یوٗتاہ خۄدایَس چھِ ٹٲٹھۍ آسان بَنٛدٕ. بَس یہِ کہِ مَسا یِم ترٛےٚ چیٖز، یِم شرٲط یِم زَن چھِ، خۄدا ہَسا خۄدا ؤکیٖل بَناوان. مگر یہِ چیٖز، علم گژھِ یِمَن چیٖزَن ہُنٛد اِنسانَس آسُن. اگر نہٕ علم یِمَن چیٖزَن ہُنٛد آسہِ، مثلاً بعض اوقات چھِ کانٛہہ کٲنٛسہِ ؤکیٖل دِوان، تٔمِس چھَنہٕ علم آسان، بَس تہٕ وٕچھُن ؤکیٖل آن سا یہِ حظ چھُ اَصٕل، تَتہِ چھُ چلو تہٕ وٕچھُن، پَگاہ چھُ آسان پَشتاوان یہِ کیٛاہ. لِہٰذا أمِس گژھِ علم آسُن، کُس ہیٚکہِ یہِ میون کیس یُس زَن چھُ، کُس آسہِ اَتھ منٛز مہارت تھاوان، کُس ہیٚکہِ اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ یہِ پَکنٲیِتھ، اَتھ حل کٔرِتھ، تہٕ بیٚیہِ گژھِ ہمدرد. خۄدایَس علاوٕ ہیٚکہِ نہٕ کانٛہہ یہِ چیٖزا ٲسِتھ.
لہذا یہ زن متوکل اس خدائس پہ توکل تو بروس کرن وول آسان یہ آسان بے خوف آسان امس خوف آسان غیر اللہ خدائس علاوہ چھ امس خوفی آسان کنس ہند تو لہذا یم سات یم زن اہل توحید آسان موحد آسان یم سات تم کھوژناوان ہاں تم تم تہند کھوژن سی کیا تم ایمان زیادہ گسان یعنی یہ کھوژن خوف باسان نا اہل توحید یم زن آسان تم ایمان زیادہ گسان تم ونان کہ اللہ تعالیٰ سان خطر کافی یہ آیے قرآن سورہ آل عمران مز اک ہاتھ ترستم آیت الذین قالوا لهم ناس تم لوکن یم زن لوک ونان ان ناس قد جمعوا لكم لوگ گئی تہ خلاف ساری گئی جمع تہ خلاف فخشو ہوں پکسا کھوچو سا تم فزادہم ایمان تم ایمان زیادہ سپدان توکل تو وچ کت ونان توکل تم ایمان زیادہ سپدان وقالوا حسبنا اللہ تم ونان سانہ خاطر اللہ تعالیٰ کافی ونعم الوکیل بہترین وکیل ہسا خدا اور یعنی سا ونکہ کس زمانس مز ہیکو نا امام خمینی رضوان اللہ تعالیٰ یا امام خامنہ صبن ہیکو اس مثال دیت امام خمینی رضوان اللہ تعالیٰ تمام گئی خلاف خصوصاً یم سات سلمان رشدیس خلاف فتوا دیت قتل لوگ ہاں تمہ سات آئی ون ہتا وزیر خارجہ تمہ سات افراد آئی ون امامس کہ تہ چھو پتہ ام سی ختم گس ایرانس خطر امام خمینی ونک خطر گستن کتہ ایران گستن اسلامس پہ فدا پرواہ یہ یہ توکل خدائس پہ یمس خدائس پہ آس توکل تہندس ملکس کس ہے کیا کرے تمس کس ہے کہیں سوالی لہٰذا یہ توکل یم سات کھوژن یہند ایمان زیادہ گسان یہ اللہ تعالیٰ سانہ خطر کافی اچھا انسان اگر گرِ خدائس سۭتۍ کیاہ تھایہِ امید تھایہِ یہِ انسان چھُ ناکام ییٚمِس نہٕ خۄدایَس پٮ۪ٹھ بروسہٕ آسہِ توکُل آسہِ لُکَن پٮ۪ٹھ آسہِ توکُل بروسہٕ آسہِ یہِ انسان چھُ ناکام اصوٗلِ کافیَس منٛز چھِ رٮ۪وایت کہِ محمد بن اجلان ہسا اوس ییٚمِس اوس سَکھ قرضہٕ کھوٚتمُت یہِ ہسا اوس تٔتھۍ پٮ۪ٹھ گوٚمُت دٔبِتھ ہسا اوس گوٚمُت یہِ چھُ اَکہِ لَٹہِ نیران بہٕ دَپان چھُ بہٕ حسن بن زیدَس نِش ہسا گژھٕ بہٕ مٔدیٖنَس منٛز سُہ کَرِ أمِس سُفارِش تہِ مےٚ ہسا وَسہِ یہِ قرضہٕ نَکھٕ ییٚمہِ ساتہٕ یہِ پَکان وَتہِ چھِ أمِس سَمکھان محمد بن عبداللہ بن زین العابدین علیہ السلام یہِ چھُ أمِس پِرٛژھان ژےٚ کوٚت سۭتۍ چھُے گژھُن یہِ چھِ أمِس وَنان بہٕ چھُس یِتھ پٲٹھۍ قرضَس تَل آمُت ہٮ۪نہٕ مےٚ چھُنہٕ تھوٚد وَتھنہٕ سُم چھُنہٕ سورُے کیٚنٛہہ لِہٰذا بہٕ چھُس یِتھ پٲٹھۍ یہِ چھُ وَنان یہِ محمد بن عبداللہ بن زین العابدین علیہ السلام چھِ أمِس وَنان دَپان چھِس مےٚ حظ چھُ بوٗزمُت اِمام صادق علیہ السلامَس نِش کیٛاہ چھُم بوٗزمُت حدیٖث چھُم بوٗزمُت کہِ یَتھ منٛز خۄداوَنٛد عالم چھُ وَنان عزتی و جلالی مےٚ چھُ پنٛنہِ عزتُک تہٕ جلالتُک قسم چھُم لَو کَتہِ اَنا عملہ کُلہِ مُعملن گَرِ یُس تہِ مےٚ علاوٕ کٲنٛسہِ سۭتۍ اُمید تھایہِ بہٕ ہسا چھُسَن تٔمِس سُہ اُمید ختم کٔرِتھ یعنی تٔمِس نَسا روزِ نہٕ سُہ اُمید یعنی اُمید آسہِ تٔمِس مگر سُہ نَسا گژھِ نہٕ تٔمِس پوٗرٕ کِہیٖنۍ یہِ چھُ وَنان أمِس ییٚلہِ أمِس أمۍ ووٚن دوٚپنَس بیٚیہِ ہسا چھُ اَتھ ٲخرَس یہِ لیٚکھِتھ واے اَفسوٗس چھُ أمِس اِنسانَس پٮ۪ٹھ کہِ مےٚ کوٚر أمِس سورُے کیٚنٛہہ عطا منٛگنہٕ بغٲر تہِ کوٚرمَس سورُے کیٚنٛہہ عطا آیے یُس وۄنۍ أمِس ضروٗرت چھِ یہِ اگر مےٚ منٛگہِ ہے بہٕ کَرٕ ہا نہٕ أمِس عطا مثلاً اگر أسۍ وٕچھو آیے یُس یہِ أچھ چھِ أسۍ ییٚمہِ سۭتۍ وٕچھان چھِ یہِ منٛجے اَسہِ خۄدایَس کِنہٕ تٔمۍ دِژ پانَے تٔمۍ دِژ پانَے آیے یُس یہِ دٮ۪ماغ چھُ یہِ کٔمۍ دِژ یہِ دِتِم پانَے کَنہٕ یِم زَن چھِ پانَے جِسمُک ہر کانٛہہ چیٖز یُس تُہۍ وٕچھِو یہِ چھُنہٕ اَسہِ خۄدایَس موٚنٛگمُت کیٚنٛہہ یہِ چھُ تٔمۍ تورَے اَسہِ دیُتمُت عطا کوٚرمُت منٛگنہٕ بغٲر وۄنۍ ییٚمہِ ساتہٕ اِنسان منٛگہِ تٔمِس سُہ کیٛازِ کَرِ نہٕ عطا لِہٰذا چھِ اَتھ منٛز ییٚلہِ محمد بن اجلان چھُ بوزان محمد بن اجلان چھِ أمِس وَنان محمد بن عبداللہ بن زین العابدین علیہ السلامَس دَپان چھِس ژٕ وَنَکھ نہ بیٚیہِ یہِ حدیٖث ییٚلہِ یہِ وَنان چھِ أمِس بیٚیہِ دَپان چھُس بیٚیہِ وَنَکھ نہ یہِ حدیٖث ییٚلہِ ترٛیٚمہِ لَٹہِ تہِ ووٚنُس دوٚپمَس آ مےٚ ہَسا لوٚب پَنُن وکیٖل ہَسا لوٚب مےٚ کُس چھِ تہٕ لِہٰذا چھِ یہِ نہ أسۍ یِم زَن چھِ أسۍ چھِ دُنہیٖکیو یِمو اَسبابو سَببو یِمو چھِ أسۍ أنۍ بَنٲومٕتۍ زٔر چھِکھ بَنٲے أسۍ چھِنہٕ ہٮ۪کان سوٗنٛچتھٕے تصوُرٕے کٔرِتھ خۄدایَس متعلق حقیٖقی تصوُر ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ لِہٰذا أسۍ چھِنہٕ وٕنہِ توحیٖد کِس تَتھ مُقامَس تانۍ وٲتۍتھٕے ییٚتہِ نَس زَن خۄدایَس پٮ۪ٹھ أسۍ توکُل کَرو خۄدایَس پٮ۪ٹھ توکُل أسۍ چھِنہٕ توٚتنَس تانۍ وٲتۍمٕتۍ کِہیٖنۍ مثلاً اگر چھِ أسۍ پَران چھِ مثلاً شَبہِ جُمعہ أسۍ دُعایہِ کُمیل چھِ پَران دُعایہِ کُمیل یا مَن علیہ مُعَوَّلی ہاں ژٕے چھُکھ ژٕ
ییمس پہ بس اس میون سہار ڈھک یمس پہ بہ ترقی ہکہ دس ثی چھ خدا آیا واقعن اخلاص ستین آیا واقعن پور پن وجود ستین آیا پور توجہ اس توحیدس کنت باقی تمام ست کت امیدی کرس صرف امید خدائس ستین یہ کرس تیل مانا یا اس پہ وان لا حول ولا قوۃ الا باللہ العلی العظیم ات پرنس کچا فضیلت کتیا ثواب اور دپان جان تنز ہسا کیا یہ لا حول ولا قوت آئے یہ دل سے اس پران آئے واقع توجہ ات کن آئے وہاں کا حقیقی معنی مز ات پہ اس پہ ذہنس مز پھر تتھے پہ یعنی پریت کن چیز نش آسان ہاں کٹ ٹھٹ آپ نا اگر طاقت کن سہ خدا اگر قدرت کن سہ خدا آئے یتھے پہ بس اس زن محترم اس پہ یہ سمجھن یہ علم پہ حاصل کر خدا اس متعلق حسن تیل ہے انسان توقل حاصل کرتھ توقلس پن مراتب ہسا توقل زن پنس خدائس انسان سی خدائس ست کس رابطہ سی موکل تو وکیل سند رابطہ ہسا انسان بنان موکل خدا بنان وکیل ہسا بنان یہ گوڈنک درجہ توقلس گوڈنک درجہ دم درجہ گو یہ مثال ونو اتنس کہ مسا یم سات وچان بچہ اگر ماج نش دور ہاں امس بچس سورے توجہ آسان ماج کن لکٹ بچہ یہ زن نوزاد سورے توجہ آسان امس دودی ضرورت بوچھس آسان تریش باقی چیز یہ تھی امس ضرورت یہ ماج کن توجہ اچھا ماج تان گھنس سی زن پی پتھر یہ وتھان بی اکن توجہ یہ کھند امس لگان پتھر پیوان امس آزار اذیت گسان ممکن امس کوتا تہ پی کر مگر یہ بچہ نا چھ آسان تراؤن وول کن یہ موج موج امس زن ہو یور بی یہ نہ موج ہسا یتھے پٹھ گژھ انسانس توکلس واتنس تان خدائس واتنس تان مصیبت تلنی سختی تلنی مشکلات تلنی اگر حقیقی معنس مز توکل یژھان یہ دیم درجہ اتنس تریم درجہ انسان سن سوئی کہ یہ زن کیا میتس آسان غسل دن والس نشن ہاں اتنس آسان تمس میتس پانس اختیار کہیں سہ آسان ہم سن ات مس سہ پہ پھر تمس یتھے پہ انسان پن پان کر حوالہ بہرحال یتنس ات موقع کہ آج دمو توجہ دمو ات ان شاء اللہ بی ساتن کن چیزس مز دس توجہ لہٰذا یتنس اس پہ حقیقی معنی پہ سمجھن توقل گو کیا کت ونان خدا وند عالم دین اس یہ علم حاصل کرنک توفیق